نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وأشهد أن محمدًا عبده ورسوله أرسله بالحق بشيرًا ونذيرًا ومن يطع الله ورسوله فقد رشد وَمَنْ يَسِ اللَّهَ وَرَسُولَهُ فَقَدْ دَلَّ وَغَوَى وَلَا يَدْرُ اللَّهَ الشَّيْعَ إِلَّا نَفْسَهُ اللهم صلي على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار أما بعد قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم من عمل صالحا من ذكر أو أنثى وهو مؤمن فلنحيينه حياة طيبة ولنجزينهم أجرهم بأحسن ما كانوا يعملون اللهم ارحمنا بالقرآن العظيم اللهم اشفنا بالقرآن الحكيم اللهم انصرنا فإنك خير الناصرين اللهم افتح لنا فإنك خير الفاتحين اللهم ارزقنا فإنك خير الرازقين اللهم إنا نستعينك بالرحمة يا حي يا قيوم برحمتك نستغيث يا ودود يا ذا العرش المجيد ويا فعال لما يريد يا مغيث أغثنا اللهم اهدنا واهد أولادنا اللهم احفظنا واحفظ إيماننا اللهم آتك رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار يا ذا الجلال والإكرام اللهم انصر الإسلام والمسلمين اللهم أعز الإسلام والمسلمين اللهم انصر جيوش المسلمين نصرا عزيزا وافتح لنا وافتح
لهم فتحا مبينا وعقلا كاملا وعلما نافيا ربي اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي سبحانك لا علم لنا الا ما علمتنا اللهم زدنا ولا تنقصنا واكرمنا ولا تهنا اللهم استر عوراتنا وامن رواتنا اللهم اكفنا بحلالك عن حرامك واغننا بفضلك عمن سواك يا الله يا رحمن يا رحيم يا الله يا رحمن يا رحيم وصلى الله على النبي وعلى آله وصحبه اجمعين امين يا رب العالمين بشمار حمد الصلاة تعریف تحمید تقدیس یس تمام عباداتن ہند حق دار حضرت اللہ جل جلالہ جل شانہ یمی سوری کائنات وجود سندر انمت یلن کہیں اوس امسات اوس ذات پاک حضرت اللہ جل جلالہ جل شانہ یل سوری کائنات ملیا میٹ سبدی ختم سبدی موجود روزی حضرت اللہ جل جلالہ بعضی دوستن غلط فہمی سمجھنس اندر تم دپن ہے روز تسن ناو ناو یوت روزن پان تی روز موجود حضرت اللہ جل جلالہ جل شانہ سوی اوستے سوی ہو آسی سوی سوی کرزی ہے زو حضرت شیخ نور الدین رحمت اللہ علیہ سن کلام سوی اوستے سوی ہو آسی سوی سوی کرزی ہے زو سوی ساری اندیش کاسی ہنا زو پائس پتو سوی ساری اندیش کاسی ہنا زو پائس پتو یہ ولی خدا فرماون رب العالمین اوس رب العالمین روز سوئی چھ تمام فکر پریشانی مصیبت دور کرن وول بشرطے کہ مسلمان سمجھ ذات پاک وجود زیجود حضرت رب العالمین سن یہ ایمان یاتن اندر یہ ایمان تھیت جی کانچن معبود برحق معبود تمام مسائل دور کرن وول مشکلات پریشانی دور کرن وول تمام حاجات روا کرن وول اک معبود برحق حضرت اللہ جل جلالہ اور تمام عباداتن ہن مستحق تی سوئی نماز آس روزہ آسن حج و زکات آس جہاد آس صدقات و خیرات آسن یمن سارنی عباداتن اندر گچھ رضا مندی آسن رب العالمین سن مقصد آسن بشوسی انجام دیون برائے حضرت اللہ جل جلالہ حالانکہ سشن محتاج بندن نش بند چھ محتاج یہے کت واونی آئی یہے شچ واتنو تمام حضرات انبیاء کرامو علیہم الصلاۃ والسلام تم پت تہندیو پاک باز ساتھیو یت امت سندر صحابہ کبارو رضوان اللہ تعالی علیہم اجمعین بزرگانی دینو تا اولیائی کاملینو کانسی پیغمبرن کانسی صحابین کانسی ولی خداین ون میانی خاطر پریو نماز آز ہمسائی ملک سندر آگ بیدینا ملہدا آگ اشو دبن صلاة الگوسیات پریو ساوائی اشو کفر اشو واضح کفر
حضرت شیخ عبدالقادر جیلانی رحمت اللہ علیہ سنجی فرماؤنی مطابق تیہند ارشاد گرامی چھو اذا رکنت الى غیره فقد اشرک اذا رکنت الى غیره فقد اشرک هرگاه ذره برس جکو جکن گون گردنی و تراوین کلی و تراوین هرگاه ذره برس توجه کرد معبود آسنس اندر رب العالمین سوا بی کنسی کن صلاة الغوثیہ چھن کن جائی قرآن و حدیثی چھن کتھی اسو سراسر توہین حضرت شیخ عبدالقادر جیلانی سن رحمت اللہ اس عمری رود توحید دعوت دیول تو توحید اس پیٹھ و دراو یم دنیا منز پنن فرزندن زیچس فرزندس عبدالوہابس یہ نصیت کرن کرن ازارک نتلا گئی رہی فقد اشرک هرگاه ذره برس توجه کرد چون حاجات کیا کری روا کا رب العالمین اس بغیر سے کیا ایسی فریاد رس کا مددگار کا حامی و ناصر کا رب العالمین اس بغیر هرگاه نون ہیو حقیر ضرورت سے ضرورت آسی هرگاه بوٹک تسم حقیر ضرورت سے آسی ام سات اگر سے توجہ کرے رب العالمین سوا بے کوشکن اذا رکنت الى غیره فقد اشرک صلاة الغوثیہ چن کتھی اس تمن نادانن تی جواب دبر ہے تو کیا شوان شرک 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 کس کر ہے کس دبر خدا اس بغیر بیا یم صلاة الغوثیہ پور یا کس ونن پارن ام کھوت بڑ کفر کیا سورہ مائدہ آیت نمبر 5 ومن یکفر بالایمان یم ایمان چی ریشی نش ہٹت یم زرابر ایمان اس ڈلت پنن پان بین چیزن کن منصوب کر ومن یکفر بالایمان انکار کرن ایمان کس حقیقت اس فقط حبت انہم ضائع آوتس کرن سوری کارنام زندگی ہن وہو فی الاخرت من الخاسرین قیامت کی دو آس سو انسان نقصان والن اندر تاون زدن اندر کشور لفظ گو امیک معنی تاوان زد یعنی یم ایمان نش ڈلت بے کانسی ہندی رضا مندی خاطر کا عبادت انجام دس اسن نہ انبیاء کرامن ہن دعوت نہ اولیاء کرامن ہن تمام اولیاء کرام رود ہمیش اکسی رب العالمین اس منگن خاطر بندن توجہ دیون یتی تی میں سوئی تاکی تی میں سوئی حضرت شیخ نور دین رحمت اللہ علیہ یتی تی میں سوئی تاکی تی میں سوئی میسوی کرتم گلزار ساری ترویت رٹک میسوی میسوی ہاوتم دیدار ساری ترویت رٹک میسوی میسوی ہاوتم دیدار حضرت شیخ نور دین رحمت اللہ بیس کلام اس اندر یود سو روشم ہنگت منگئی ادکس بمنگئی ادکس میدیئے کم کلام یمن بزرگانی دیلن ہند رب کرنک درج بلند یمو چھ صحیح توحید واتنومت لوکن تائی لوکو کیا کرو شکم پرس ملا ازمن کیا کرو تیمن سے قرآن حدیث چھ کہوت چھ پیٹھ یل کھالن چھ شکم پرستن ہزن تیمن فرسود کتن چھن کہ دلیل نیرن بے جائی اللہ تعالیٰ بیان کرن سورہ زمرہ سندر وَلَقَدْ اُوحِيَ آیت نمبر 65 سورة الزمر وَلَقَدْ اُوحِيَ إِلَيْكَ وَإِلَى الَّذِينَ مِن قَبْلِكَ
আশাজকর ওয়াহাই তাহিকুন ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওয়া ইলাল লাযিনা মিন কাবলিকা বেইতমান কোন ইম তাহিব্রোট এমবিআই কিরামাই লাইন আশরাকতা লাইহবতানা আমল হারগা তাহিতি শিরক সদর মুবতালা গয়ু হারগা তাহিতি জরাবর শিরক ইখতিয়ার করু তোহজ আমল ইন জায়া কারনে ওয়ালা তুকুনান মিনাল খাসিরিন তোহতি ইউ গাট ওয়ালেন আন্ডার গঞ্জরাউন ইশু খিতাব রাসূলি করিমস সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পাত সারসি উম্মতস কিয়ামতস তাই ইন ওয়ালেন বেশুমার দরুদ সালাম আসিন ইমি মাইলিসিন তরফ বারজাত আকদসি হযরত রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইমো বারবার ফরমো কা আমল শনস ইমসি তাই জান্নাতাস গসিউ তো মে আসিয়ে ওয়ানাই থমস মে আসিয়ে না ফরমোমস কা আমল শনস ইমসি তাই জাহান্নাম নিশ বসিউ তো মে কে আসিন তাত মুতালিক তাই ওয়াজাহাত করমস তিমো ওন জাহ নামাজ পড়জো মে আনি খাতর দুবুক নামাজ পড়জো রব সিদে রাজা খাতর মগর তরিক করজো হস ইখতিয়ার হযরত রাসূল করিম সুন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দরুদ সালামিক মুস্তাহক জনাব হযরত রাসূল আকরাম সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম আল্লাহ তাআলা করিন সোন দরুদ পারুন কবুল ওর সানিন মুশকিলান করিন আসার সানি পরেশানি করিন দূর সানি মুসিবত করিন দূর আজ করিন বেমারন শিফা হাজিরন হিন্দেন বেমারন শিফা হাজির বেমারন শিফা হাসপাতাল কেন বেমারন শিফা জেলন হিন্দেন বেমারন শিফা গরন হিন্দেন মাসুম তো বুজুর্গ বেমারন শিফা আমিন ইয়া রাব্বাল আলামিন হামদ সালাত দরুদ পাত مشہور آیت دیو تریو جمعہ پہ اللہ تعالیٰ بیان کرنے تھا آیت اس اندر سورہ نحل چ آیت نمبر 97 من عمل صالحا من ذکر او انسا یم نیک عمل کر مرد وندر یا خواتین وندر مگر شرط چس وہو مومن فلنوہی انہو حیاتا طیبہ مومن چس شرط آسن ام پت یست رس عمل کر سکرس قبول اللہ تعالی یہ چس بنیاد تسن زندگی بین خوشگوار زندگی خوشحال زندگی امن زندگی کامیابی ہن زندگی اور بیئی دیس امیک بدل اللہ تعالی ول نجزینہم اجرہم بحسن ما کانو یعملو امیک روت بدل دیس آخرت سندر اللہ تعالی گو مومنس مومن دا ایماندارن با ایمانن مسلمان مردن مسلمان خواتیرن یہ زندگی رس بناون خاطر آخرت زندگی رس بناون خاطر شرط ایمان باللہ پت ایمان بالرسالہ پت ایمان بالقیامہ پت یم چھ ساری مومنان صفات اعمال صالح یہ چھو تہ بوزن تریو جمعہ پیٹھ پتمس جمعہ اندر اوس بہ عرض کرن تہی پتمس جمعہ اندر اوس بہ تہی نماز تہجد کے حوالہ ونن علیکم بقیام اللیل فانہ دواب الصالحین اے رس نماز ازو پرن تہجدش نماز ازو پرن ایشو صالحین ہن نشان دی کرن ایشو صالحین بیان کرمز ایشو صالحین عملی اندر ایمز سنت مطابق یعنی نماز تہجدش اہمیت بوزو تہی پتمس جمعہ اندر اور موجود نا مساید حالات اندر بوزو تہی آئے کریم پتمس جمعہ اندر یا ایوہ الذين آمنوا اذا لقيتم فئتا فاثبتوا واذكروا الله كثيرا لعلكم تفلحون با ایمانو یل حالات ناسازگار آشن تاریخ اسلام اس اندر چھ یہ حالات وارہائی لٹی گزرے مت سنس کشیری ہندس تاریخ اس اندر چھ یہ حالات وارہائی لٹی گزرے مت حالانکہ سیل بائل سے نظر بے احمد دبن ہے آز تائیں زانوئی نہیں مگر یل تاریخ حکمت اللہ چھ کرن یم کھوت چھ کو
گۄڈٕنِچ حالات گُزریمٕتۍ کٔشیٖرِ ہِنٛدِس قومَس، ییٚتہِ کٮ۪ن لوٗکَن، عالمی اِسلامَس، دُنیایہِ اِنسٲنیتَس، مُختلِف اوقاتَن اَندَر مُختلِف نامَساعِد حالات، تہٕ اَسہِ چھُ روٗلِنٛگ اَمِچ قُرآنِ مجیٖد کَران بیان، اِزا لقی تُم فی یَتَن فَصبُتو، اَمہِ ساتہٕ ٲسۍزیو ثٲبِت قدم روزان پنٛنِس عقیٖدَس پٮ۪ٹھ، یعنی عقیٖدَے توحیٖدَس پٮ۪ٹھ، اِتباعِ سُنتَس پٮ۪ٹھ، وَزکُرُ اللہ کٔثیٖرَن لعلکُم تُفلِحون، کثرت سان ذِکرُ اذکار، کثرت سان ذِکرُ اذکار، تِلاوَتہِ قُرآن، دروٗد، ذِکرُ اذکار، یِمَے چھِ تِم مُجرب دوا، یِمَے چھِ تِم مُجرب نُسخہٕ ییٚمہِ سۭتۍ نامَساعِد حالاتَن بدلاوان چھُ حضرت اللہ جل جلالہ جل شانہ۔ ییٚلہِ کٲنٛسہِ اِنسان سٕنٛدِس دِلَس اَندَر اللہ تعالیٰ سُنٛد خوف پٲدٕ چھُ گژھان، خوفہِ خۄدا، خوفہِ خۄدا کیٛاہ گوٚو؟ ییٚلہِ اِنسان سٕنٛدِس دِلَس اَندَر بیٖم گژھِ پٲدٕ، ڈر گژھِ پٲدٕ، ہرگاہ مےٚ یہِ کوٚر اللہ تعالیٰ رَٹٮ۪م، ہرگاہ مےٚ یہِ کوٚر کانٛہہ مُشکِل گوٚژھ نہٕ یُن، ہرگاہ مےٚ یہِ کٲم کٔر اللہ تعالیٰ گوٚژھ نہٕ اَمیُک سزا دیُن، یِہوٚے خوف ییٚلہِ پٲدٕ چھُ گژھان اِنسان سٕنٛدِس دِلَس اَندَر، تیٚلہِ سُہ کَرِ نہٕ چرسہٕ باپار، سُہ چیٚیہِ نہٕ شراب، سُہ کٕنہِ نہٕ فِکی، سُہ کَرِ نہٕ ڈرٛگ، سُہ کَرِ نہٕ ڈرٛگٕچ کٲم اختیار، بشرطے کینٛہہ دِلَس پٮ۪ٹھ خوفہِ خۄدا گژھِ پٲدٕ۔ وارٕ بوٗزِو، ٹیلی فون کہِ اطلاع مُطابِق پٔتمِس ہفتَس اَندَر آیہِ دۄن جایَن زِندَے بَچہِ تُلنہٕ ژھۄٹہٕ وانہٕ پٮ۪ٹھ، اور یہِ کوٚر مےٚ سرکٲرۍ ڈِپاٹمٮ۪نٛٹَن أکۍ ٹیلی فون، سوشَل وٮ۪لفِیَر والیو، دۄن جایَن آیہِ زٕ بَچہِ زِندَے تُلنہٕ، یعنی ناجٲیِز بَچہِ یِم چھِ، یہِ چھُ سانہِ معاشرُک حال، یہِ چھُ سانہِ ییٚمہِ زِندگی ہُنٛد حال، بیٚیہِ چھِ اَسہِ آسان بارو دِوان ہَتہٕ حظ وۄنۍ چھا أسۍ یوت گۄناہ کَران، ہَتہٕ حظ تیٚلہِ کیٛاہ گٔیو یَتھ، ہَتہٕ حظ کۭتیٛاہ گۄناہ، واریاہ بٔڑۍ گۄناہ، اور اَمہِ پَتہٕ ٲسۍ تِم مےٚ سۭتۍ رٲبطہٕ کَران یِمَن بَچَن کیٛاہ حظ کَرو، مےٚ دوٚپُکھ اَگر أمِس بَچَس کانٛہہ پَرؤرِش کَرِ سٮ۪ٹھاہ ثواب، کوٚی گۄناہ نہیں بلکہِ زَبردست ثواب، کیٛازِ بَچَس چھُنہٕ خطا، یہِ اوس اَنُن رۄبُ العالمیٖن حظ دُنیاہَس اَندَر، یِہوٚے ٹیلی فون آو مےٚ ییٚمہِ ڈِسٹِرٛک پٮ۪ٹھ تہِ، یِہوٚے ٹیلی فون آو بیٚیہِ ڈِسٹِرٛک پٮ۪ٹھ تہِ، دۄن جایَن، اور زیادٕ بہتر گوٚو اگر یِم بَچہِ کُنہِ مُسلمان گَرسٕے اَندَر آسن واتان، اگر اَمہِ قٕسمُک بَچہِ کُنہِ جایہِ نظرِ گژھِ یا اطلاع تۄہہِ لٔبِو مُسلمان گَرسٕے اَندَر اگر یہِ بَچہِ واتہِ أمِس پَرؤرِش گژھِ، حدیٖث سۭتۍ چھِ اَمِچ دٔلیٖل، یُتھ بَچہِ آو پیش کَرنہٕ دَرخدمَتہِ محمد رسول اللہ صلی اللہ علیہ وسلم، صحابہ کبارن فرمووُکھ چھا کانٛہہ ژھا یُس أمِس بَچَس پَرؤرِش کَرِ، یَکدَم گوٚو اَکھ صحابی جلیٖل کھڑا، بَچَس چھُنہٕ کھڑا، یہِ بَچہِ ہیٚکہِ کُنہِ ساتہٕ اِمام تہِ بٔنِتھ، عٲلمہِ دیٖن تہِ بٔنِتھ، ڈاکٹر تہِ بٔنِتھ، اِنجیٖنَر تہِ بٔنِتھ، بَچَس چھُنہٕ خطا، مگر وٕچھُن چھُ أسۍ کَتٮ۪ن چھِ، وٕچھُن چھُ سٲنۍ حالات کیٛاہ چھِ، اور بیٚیہِ چھِ ییٚتہِ اَکثریت، بلکہِ وَنہٕ بہٕ 100% وٕنۍکٮ۪ن تِمَے یوت بَسَن وٲلۍ یِم دعوا چھِ کَران لا الہ الا اللہ محمد رسول اللہ، علاج اَمیُک علاج گۄڈٕ مول موج، اَمیُک علاج اَمیُک ذِمہٕ دار گۄڈٕ مول موج، اگر تۄہہِ اِنٹَروِو آسِوٕ بوٗزمُت سوشَل میٖڈیا کہِ ذٔریعہِ، اوترٕ ٲسۍ مےٚ میٖڈیا وٲلۍ آمٕتۍ اَتھ پٮ۪ٹھ سوال جواب کَرنہِ، اَمیُک ذِمہٕ دار گۄڈٕ مول موج، بَچہٕ کوٚت گوٚو، بٔچی کوٚت گٔے، کالیج گٔیا، دَفتَر گٔیا، ماسہِ نِش گٔیا، ماتامال گٔیا، کٔژِ بَجہِ گٔے، کٔژِ بَجہِ آیہِ، بَچہٕ سون کیٛاہ کَران، أمۍ سٕنٛدِ آمدٔنی ہِنٛز ذرایا کیٛاہ، یہِ کوتاہ خرچاوان، کَتھ خرچاوان، گۄڈنیُک ذِمہٕ دار أسۍ، یا ایُہا الذین آمنوا قوا انفسکم و اہلیکم نارا، با ایمانو پَنُن پان بَچٲیِو، پَنُن اہل و عیال بَچٲیِو از نارِ جہنم،
हमसे पूछा जाएगा ऐसी प्रश्न मैं ये प्रश्न मेनिस बच्चस मुतलिक मैंने बच्ची मुतलिक मैंनेस तिमन बच्चन मुतलिक यम गरस अंदर मातहत अम पता अराउन रिश्ता संदर हमसाई दरी अंदर कुनि खौफ हिरास बगर यमन चीजन पे नजर थावई अछ सारी मिन हाइसुल कौम मिन हाइसुल कौम बैसे ते मुसलमान छ सारी अदि जिम्मेदार अगर अछ टू اگر نہ زیو کر استعمال اگر نہ ات کر استعمال اگر نہ کوشش کر یم حالات گشن سانس قومس اندر پود گسن کی اد کیا گوس گسل من امیل صالحن من زکرین او انسا وهو مومنون فلنوہی ینہو حیاتا طیبا کوپی خدا Bazi, el e copii cu da, dil mă zdrau. Ai mi-aș fi dilu, vatăl, buge caran, he, palani să ies frapati, palani și iu zienen, palani și iu tanca, palani și ies zemin, palani și iid, iid dukan, ai mi-aș fi ies amdeni. Ai de dil mă zi, el e copii cu da, drau, e și galat camen cu un lagan. Cai e ziende ki salata sander, karchavni ki salata sander, ayal ki masla sander, yaran دوستن ہندس رنگس اندر حالانکہ سورۃ الطلاق آیت نمبر 23 رب کرن بیان ومن یتق اللہ یمس کوپی خدا پود یس کوت رب العالمین نجعل له مخرجا ویرزقو من حیث لا یحتسب کوپی خدا ممکن آسیس کھنچنس اندر کمزوری ممکن چھو گری آسیس نا تیم فیسلٹیز یسی پنن ہمساین وچن رشتدارن وچن یارن دوستن وچن مگر بڑ سرمائی چھوس اگر امیس امسات یہ خیال گو زنمبر کام کرہن غلط کار کرہن ومن یتک اللہ یتک ورن چھو حضرت شیخ سنیس کلامس اندر یس کھوچ ذاتس تاس کھوچ عالم اد کون جن تو انسان یل سانین دلن اندر پود گچھ خوف خدا رب کرن بیان یجعل له مخرجا ویرزقه من حیث لا یحتسب بشستان خاطر رزق ایک درواز کھولن اور تیم وات رزق کی سوزن یہ نیمس وہم گمانس اندر تے آسن یہ نیمس خیال سے اندر آسن انشاء اللہ تعالیٰ سن وعد اس گسی ات پر برابر پاس آسن یجعل له بیسا یس اندر ومن یتک اللہ یجعل له ویرز مخرجا ویرزقه من حیث لا یحتسب بیسا یس اندر یجعل له من امره یسرا اندن حالاتن اندر سوز بن نرمی پود کرن آسانی پود کرن آمدنی ہنگن ذرائن اندر نرمی پود کرن ولو ان اہل القرا سورہ یارا ولو ان اہل القرا آمنوا تکو لفتحنا علیہم من السماء والارض ہرگا یم بستی ہندرو ہرگا یمن نام مساید حالات اندر اس پرن وول تو بوزن وول قوم ایک زیت عوام انسان دفترن اندر بہن وول تو وقتی پیڑ بوٹ سنبھالن وول اللہ تعالیٰ سنیس دربارس اندر کس برگزید دیزان پانی حضرتی اللہ جل جلالہ جل شانہ رب کرن بیان بسوزی من آسمانو پیٹ زمین اندر رزق کی تیم وات کرن یم اختیار یم یمن یہنجس وہم گمانس اندر تیاسی من امیل صالحن من زکرن او ان او انساہ وہو مو حالات واقعات نامساید حالات اندر اور اسیل بیس طرف اس کو نظر کرو یمن حالات اندر تی گوڑنی کس نمبرس پیٹ زلی اسلام آباد یتنا آوز اسلام آباد اڈر ایسلو انتی پتا اسو مغل دورس اندر
اسلام خان ناوک اوسمت گورنر یتی مغلیا دورس اندر یل مغلن ہنز حکمرانی اس یل مغلن ہنز حکمرانی اس یوس ملک کشمیر اس اک ملک آزاد ملک اک اور ام سات اس گورنر اک اسلام خان تمی چھ تم سات یہ لکٹ مکٹ بستی بسومت یت پٹھ اس چوب تہ پی پتین پتمن ورین ہت تہ کیا چھ ورن اسلام آباد بتروڈ سک دو گے آرمی افسرن پتہ سمجھو اس میں کات دبن میں نے آج تک تاریخ میں یہ نہیں پڑھا ہے مس آپ نے نہیں پڑھا ہے اس کا مطلب یہ نہیں ہے کہ یہ درست نہیں ہے میں آپ کو ثابت کر کے دیتا ہوں بہرحال مگر ونکن چھ مند چھن اس یت ناو ہن اس اسلام آباد یہ لیور چھ پرنٹ میڈیا ہس اندر ہے سروے ہسا کور گڈنکس نمبرس پہ سہ درو یہ کن جائیں دمس نمبرس پہ سہ درو یہ ڈسٹرک بن ساری یمے مگر اخ گند مچھلی یلان گند گڑ سہ سرسے تالابس گند کر پہ پور قوم پہ پور اتک بسکین گھن ام سی بدنام اچھ نظر دیں اچھ نظر دین پنو گرو پہ شروع کرت ہمسائے داری اندر وی تھو تھی نظر یہ فاروق اعظم سن حکومت کن جائیں ونکن عدل فاروقی دنیا اندر الا ماشاء اللہ کی پرسنٹیج سعودی اندر قطرس اندر یا بیین جائن کی پرسنٹیج ہت پرسنٹ نت پرسنٹ نس اکوئی فاروق اعظم رضی اللہ تعالیٰ ام سنس دور خلافت اندر آئی جوان جورا جوان جورا آئی اکس انسانس رز گنڈت جوان جورا آئی درخت میں تہ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ شخصا ان گنڈت خلافت اندر فاروق اعظم رضی اللہ تعالیٰ عنہ دوپ یمن کیا سا دلیل یم لگ عرض کرنی یمو حض مور ام حض مور سون مول یم شخصن حض مور اس مول اس تہندس خدمت اندر انصاف ٹھانڈ خاطر آم پانے تلک نت مورک نی تھی اسلام دن اجازت ہے اکہ دہ کرم کرتا غلطی ہاں پویون آز پتھر نہ تس اسلام من اجازت نہ آز اجازت یم حض مور اس مول اس آئی تہندس خدمت اندر اس دیتو انصاف حضرت فاروق اعظم رضی اللہ تعالیٰ عنہن یہ ام پرس مقتولس کیا سا ہے چھتا یوں مول مورمت یم لگ یہ لوگ جواب دینے اہن حض معاشرے تہ کیا اوسمت ام کور نہ کہین کار دوپن اہن حض امیر المومنین فرموس کیاز مورت دوپن سہ حض ژاو وونٹ ہیتھ میانس باغس اندر وونٹ کھل ہیتھ ژاو یا زٕ ترٛےٚ وونٹ ہیتھ ژاو میانس باغس اندر مےٚ دِژ دوٗرِ کریکھ مگر کریکھ دِنس سۭتۍ چلووُم کٔنۍ سایہِ تہنٛدِس کلس تہٕ سُہ حض موٗد أمۍ ووٚن پوٚز بیان مگر فاروق اعظم رضی اللہ تعالیٰ عنہن دیُت جواب دوٚپُن انصاف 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 أمِس سا چھُ قتل گژھُن أمِس چھُ قتل گژھُن أمِس شخصس ووٚنُن ژےٚ چھُتھ قتل کوٚرمُت تہٕ اسلٲمی شریعت مُطابق چھُے ژےٚ قتل گژھُن اتٮ۪ن چھُنہٕ بیٚیہِ کٕہٕنۍ وۄپر شہادت کیٛازِ وۄنۍ دَپہو ہے ہُمۍ سٕنٛدۍ نیٚچی زٕ یِن یہِ شہادت چلی نہٕ یہِ شہادت چلی نہٕ نیٚچی سٕنٛز شہادت چلہِ نہٕ مٲلِس مُتعلِق کینٛہہ امیٖر المومنیٖنَن دیُت آرڈَر یہِ کٔرۍہُن قتل أمۍ دوٚپ مےٚ نہ حظ چھُنہٕ اعتراض مگر مُجرِم تہِ کِتھ چھِ ٲسۍمٕتۍ معاشرٕ کیُتھ چھُ اوسمُت أمِس چھِ پَتہ اگر نہٕ بہٕ ییٚتہِ قتلَس بدل قتل گژھٕ مےٚ چھُ اَمہِ کھۄتہٕ زیادٕ سخت در دربارِ حضرتِ اللہ تَتہِ چھُم زیادٕ سخت تُل یہِ گوٚو تیار البتہٕ دوٚپُن مےٚ دیٖتو حظ ترٛٮ۪ن دۄہَن محلت اے امیٖر المومنیٖن کیٛازِ دِمہوے محلت دوٚپُن بہٕ حظ یِمہٕ ہا گَرِکٮ۪ن سۭتۍ مُلاقات کٔرِتھ کیٛازِ بہٕ چھُس گَرِ کُنُے زوٚن گَریُک سربراہ گَرٕ واجِنۍ چھَم نافہم عیال چھُم تِہُنٛد چھُس بہٕ کُنُے زوٚن سربراہ مےٚ دِیِو اِجازت تِم کَرَکھ مُطمعین اَمہِ پَتہٕ یِم بیٚیہِ پَزَر کیٛاہ چھُ اوسمُت پَزرُک زمانہٕ کیٛاہ چھُ یہِ أمیٖر المومنیٖنَن دوٚپُس مگر زمانَت کُس دی ژٕ زَن اَکھ نہٕ ژٕ زَن اَکھ نہٕ واپَس أسۍ ترٛاوو ژٕ زَن اَکھ نہٕ زمانَت چٲنۍ کُس دی
مجمع چھ واریا بوڈ حاضر چھ واریا یتن امیر المومنین سندس عدالت سندر مقدم سماعت چھ سپدن مقدم سماعت چھ سپدن جلیل القدر صحابی اکھ وہ تھود حضرت ابو ذر غفاری رضی اللہ تعالی عنہ جلیل القدر صحابی حضرت ابو ذر غفاری و تود رضی اللہ تعالی عنہ دوبن بحث دیم زمانت ہے امیر المومنین سو زانی ہے نایی نا زانن نکی ماشاءاللہ ومیتک اللہ اس کوچی رب العالمین یمیز درد بیم آش کوف آش رب العالمین سنجی سازوک ابو ذر غفاری اس پرسک سو زانی ہے نا دبن نا فرمویس سو کت پر دیکھ زمانت دبن محضا واندازی گشا سن متقی انسان یہ گشا سن نیک انسان یہ میک یقبال جرم کر ایم کرن انکار یہ کہ آپ زونی تھی من شاہد شاہد ڈی این اے ٹیسٹ آشتی تھی من دوہن یہ کہ آپ زونی تھی من شاہد شاہد ایم کر خدا سنی خوف سوچ یقرار پجک اس بخوف خدا اس پر سوئی سمجھاون کات بہت دیم امیر زمانت امیر المومنین دبس اے بایا اگر نی آوی چاچوی قتل گسو نای دی بادر یت تو ونان چھ فارسی محاور زامن مشو از خان بیدے زامن مشو از خان بیدے زمانہ دین وول چھ آسن زامن امسون امس چھ گری وارن نکتی ابو ذر غفاری اندو توتی بدیم توتی زمانت بہ چھ یقین مدینہ اللہ تعالی دوک پاس و من یتق اللہ امس پاس آس رب العالمین سندس بیمس خوفس سزاس رحمتس تندس غفار آسنس تو واحد القہار آسنس دنونی چیزن آسنس یقین یہ شخص آو تراؤن گس سی ٹائم ووت واریا لوگ سے جمع وقت چھ مقرر بعض یم ظہر نماز عصر نماز فلان وقت تائی گری آسن اکھ اکھ منٹ چھ گژھن لوگ چھ وچھن ملزم چھن یوان قاتل چھن یوان وقت ووت نزدیک جلیل القدر صحابی ابو ذر غفاری اس دلس دوبرائے گژھن بہ چھس زامن سپد مے چھ زمانت دژمز مگر زرابر چھس نہ خیال مے کیا کور غلط یا بہ کیا کر غلط سوری مجموعہ چھ وچھن اما دوری وچھک گرد وتھن نظر دژک گاڑی آسن گڑ سوارا تیز پہن پکن گڑ سوار ووت نزدیک یوس یوہے قاتل یوس یوہے قاتل مے حض گو چیر پہن ونی حض اوس مے تیاری وقتس ینس وا کیہ ٹائم اوے حض پکنوم گڑ تیز گرد اس وتھن سرسی بہت سس حاضر مے کریو قتل اور میون زامن زمانت دین وول ابو ذر غفاری رضی اللہ تعالی عنہ ترائی ہن یل قاتل سن دنوائی نچی گئی کھڑا دبک اشیمس مول سند قتل کرن ماف ومن یتک اللہ یمس رب العالمین سن کھو پود گو یمس رب العالمین سن بیم پود گو اگر امیوک دہائی پرسنٹ بیم اسے آش آز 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 سوری دنیا بدلی سوری کائنات بدلی تمام کائنات سندر آشی اسلامی پرچم لہرن مگر صداشت وری چھ دور زمان دور اومد صداشت وری دور چھ زمان دور اومد اش ونکن دعوی دار واریا مختلف نظمن تو مختلف جماعتن پیٹھ مگر یہ خوف خدا دلو اندر درامت مگر یہ خوف خدا سانو دلو اندر دومت یتن اس کامیاب گژھاو زندگی اندر من امل صالحن من زکرن او انسا وهو مومن فلنوہی ینہ حیاتا طیبا اور یہ چھ وجہ اکھ اکھ نعمت اسہ نش چھین یوان اکھ اکھ نعمت چھ اسہ نش چھین یوان توحید سنت سو
تمسخر کرنے یوان ٹھٹھ کرنے یوان توحید سنت وول چیون مان ہے یم گئی صدا شت وری پرون ماڈل یم چھن زمانہ سترالن کی گر تو بزمانہ نسازت تو بزمانہ بسیتیز فارسیک محاور اگر زمان سے سادن چھوین سو سادنا اون زمان چھ کر زمانک حالات تیت پود خوشحال زندگی گزارنے خاطر اگر گرو خاندار بدلی گر بدلیو اک دو ونیا می ڈاک بگلس بڑس پیمانس پیٹ میٹنگ مے ترو اسن تتہ اکم لیڈی دبن چاہ سو دبن ہے پانن پان بدلایو مے تم سی بدلیا دنیا مے دنیا بدلی یل چون گھر بدلی میون گھر بدلی تم سات اس 10 نفر تتن بیہ ڈاک بنگلس اندر مے اگر اس 30 نفر بدلو 30 نفر بدلو 30 گھر بدلی 30 ہمساین پہ اثر 30 رشتہ دارن پہ اثر یا ایھا الذین آمنو قو انفسکم واہلیکم نارا سوری کائنات بدلی یلی پرت کان رٹ پنی پنی ذمہ داری امیر المومنین حضرت فاروق اعظم رضی اللہ تعالی عنہ اس گو خطبس دوران شخصا کھڑا طریقہ اوس آسان یلی کانس پرسن آسے کہ یہ اس تھود وتن یہ اس کلام کرن کہ کھڑا روزن اور خطیبس گس فکر تارن امیر المومنین اس گس فکر تارن امس کیا تا ون ون سے کیا چھو ون یہ لوگ ون دی تابین اندر اوس تمن ہتا اس تو جس زمانہ سندر گئی زیادہ فتنہ فساد کھڑا یم فتنہ اس در وقت محمد رسول اللہ صلی اللہ علیہ وسلم اس اس بوزن پنن زٹھن نش صحابن نش بوزن تم سات اس نہیں فتنہ کے یہ کیا فتنہ آز گئی کھڑا چون زمانہ سندر امیر المومنین نے دیتا مس وقت سر جواب دنس تمن اس بوزن وال مے ہی مے چھو بوزن وال توہی ہی تمن اس بوزن وال مے ہی مے چھو بوزن وال توہی گو پرت کا انسان یلی یبی خاطر تیار گسی اگر میں غلط کر نقصان وات عوامس وات نقصان ہمساین وات نقصان رشتہ دارن وات نقصان یہی وجہ پت مسلط گسن اس پہ تم حکمران یم اس ظلم چھ کرن یم اس انصاف چھن کرن کہ اوے ہشرایا یا اخ دعا حضرت رسول کریم صلی اللہ علیہ اللهم لا تسلط علينا من لا يرحمنا ربا اس پٹ مت کر تخ تم مسلط یم نے اس رحم کرن یم نے اس نرمی ورتائے تاریخی واقعہ صدا شت کے نادر شاہ چوسمت دلی ہن گورنر مگر لوکن ست سخ ظلم و ستم سپد حسن نظامی لوک پت دوپن شامت اعمال مارا شامت اعمال مارا چھ فارسی اس میں مکلو صورت نادر گرف سانن گنہن دس اللہ تعالی ہن شکل سانن گنہن بنیو کل فلان بنیو وزیر اعظم فلان بنیو وزیر اعلی فلان بنیو گورنر فلان بنیو زیوٹ اے مارس بنیو زیوٹ مسجد بنیو زیوٹ اس سانن گنہن ہن شہمت آسن اور یہ چھ حدیث عوام الناس اس عمل کرن اللہ تعالی چھ تتنی حکمرانن پت مسلط کرن تو اخ اخ نعمت ایون مختلف طریقو چھن نعمت چھینس واریا طریقہ اللہ تعالیٰ ہس نش اک گو یہ ڈاکٹر صاحب وات کھنڈ حس کھیجا یہ اصل ہنا ترا ہت کہین کھم نا کہین چھ کھین اصل چھین یہ کمس نعمت عرش وول چھین امس نعمت اے نون آج نہ کھون نون بغیرے چھین اس نعمت اے ماز کر جی کم اے سبزی وائن سے یم چھ اللہ تعالیٰ یم نعمت سے اکنت بیئی بہان چھین اس نش ورنہ یم نعمت سے اللہ تعالیٰ ہن پود کرم یم کیا ڈاکٹر یہ مشورہ مطابق ڈاکٹر صاحب چھ خطا تم صحیح ون بہت تمہن ون خطا اصل چھس بہ یت حدیثس یہ شرح کر نعمت کیا چھین یل نافرمانی گھن در دربار حضرت اللہ جل جلالہ جل شان
Hatas Jutos Palan, Mahlasas Shub, Y Mashidas, Bad Subidar Port Pakan, Y Nazamos, Bad Rit Port Pakan, Magar Vayas Badi Palan, Namat Chin Allah Hutala, Y Namat Chin in Rizan, Kaji, Jamaatik Insan Yali Awam Tutiyaw, Mahalik Luk Yali Titiyai, Rabul Alaminan Lakatulit Tsugok Panchul, Tsugok Palan Jai, Dagiman Kal, Kaji, Yimchi Nafarmani Karan Rabul Alaminas, Hadrat Rasuli Karimas, Sallallahu Alaihi Walihi Wasalam, Man Emila Salihan, Min Zakarin Aunsa, Wahwa Muminun, Falanuhi, Yanahu, Hayatan Tayiba, Walanajiyanahum, Ajrahum, Biasani Makanu, Yamalon. Ak tarikhi waqas, tarikhi waqas, Khilafat Faruqi Azam radiyallahu ta'ala anhu achivan vanni islamas andar golden period, golden period, kaj khab os ak do bushmut hazrat rasul kareem sallallahu alaihi wasallam khab os andar wushuk je bag tukra Abu Bakr Siddiq aw radiyallahu ta'ala anhu baag sagnauni khadin abdol ki dol yusvinti apo let por side asandar chem sagnau chiman kongwari ya baaki vay magar barabar gowni baag ke sara Faruq Azam radiyallahu ta'ala anhu aw am khor mardan wa ami dol sita ami baag ken bathan beran tan wot khabuk tabir farmau panai rasul kareem sallallahu alaihi wasallam Faruq Azam sindis khilafat as andar phali islam dur dur tai 52 murabba milos am sat hazrat Faruq Azam radiyallahu ta'ala anhu sindis hukumat as andar Or bari bari mutasib Yahudi Morik Gibanihu Barnar Shahu Lekan Anukas Vajasaos Hadrati Umar Sidis Dilasandaros Kofi Koda Hadrati Umar Sidis Dilasandaros Kofi Koda Or Andisi Dauri Khilafat Asandar Dauri Khilafat Asandar Saput Sham Pata Mulki Sham Saput Tamisat Fata Yeli Faruq Azam Radiyallahu Ta'ala Anhu Khalifatul Mumin Khalifatul Musliminas Amirul Mumininas Am Pata Hamas Ak Alaka Ak Shamas Andar Yiti Go Fata Am Pata One Amirul Mumininas Governor Karun Has Mukarrar What Ash Ditravan What Tsur Ash Gasan Farem Ash Reject Gasan Panei karun has governor mukarrar yusche baasi sari khota asal yemo zor hazrat sayyid bin amir radiyallahu ta'ala anhu governor am mulk sham ke alaqai hamsuk ha mim swad hamas governor a banavnu sayyid bin amir radiyallahu ta'ala anhu kya kala go Zucor riad gai Ami alaqug wafad akau Dar khidmati emirul muminin Hazrat Faruq Azam Radiyallahu ta'ala anu Yim hazshi Sanis alaqa sandar garib Governoras lektau Yiman karihake madad Governoras lektau Hajat manchim Yiman karnaytau madad Yim awasim tsarimit Yasna azik por BPL dimau timne yim bad bad khaji agar to Islamabad as andar wcho BPL certificate kaman kaman che yim sata bad mohri yus garib bichor yus amuk hagdar temis na saran ke amis ma CIC approach magar khilafat chufaro ki azmus radiyallahu ta'ala ayim wuch dunya kiman karav madad magar to gachu wapas Bei diu nazar panis alaqas andar shehri shamas andar hamsas andar diu bei nazar pura diu alaquk list tayar karit taki tamam gariban thavo mahwar wazif tamam gariban thavo mahwar wazif
یت حکمرانی منز اوس تمن موزورن تمن نڑی چٹن یمن زنگے کہ معمولی آسن سوتی کوری ہگ باند سوتی کوری ہگ باند دایو تریو وریو پٹھلو وین تارنی کاسیم مستحق اسامیک یم مستحق اسامیک ات بجالی فریڈم فائٹر اے امسا چھ ملک چھ آزادی من زبردست کورمت یاسر منسٹر تہ رودمت پارلیمنٹ ممبر تہ رودمت اسمبلی ممبر تہ رودمت نہ بیس 10,000 تھو رتس کیازی ام چھ ملک خاطر بڑ قربانی دسمت ہو غریب بچور یس ات دارنس یمس نہ زنگے یمس نہ نڑے یمس نہ کا کماون وولی یمس نہ بیمار سم پونسے یمس نہ علاج کرنس سم علاجی کریو بند ات کریو گڑ تحقیقات تت تحقیقات اس لگن زتری وری تت تحقیقات اس لگن زتری وری مگر بشوس کات کرن امیر المومنین حضرت فاروق اعظم سن رضی اللہ تعالی عنہ ای ون وفدس تۄہہِ چھُو قسطان آو سوٗزمٕتۍ تُہۍ گٔژھِو واپس تُہۍ گٔژھِو واپس پوٗرٕ لِسٹ أنِو پنٛنہِ مُلکُک بنٲیِتھ شہرُک بنٲیِتھ تِمن کرو رٮ۪تہٕ پتہٕ رٮ۪تہٕ أسۍ ماہوار وظیفہٕ چالو وظیفہٕ کرہوکھ جٲری وفد گوٚو واپس گٔژھِتھ ییٚلہِ لِسٹ بنووُکھ امیر المومنینس آو لِسٹ پیش کرنہٕ اتھ منٛز چھُ سیٖریل ونس پٮ۪ٹھ لیٚکھِتھ سعید بن عامر رضی اللہ تعالیٰ عنہ امیر المومنینن ییٚلہِ ناو پوٚر سعید بن عامر یہِ چھُ بار بار نظر دِوان دپان چھُکھ یہِ کُس سعید بن عامر دوٚپہس یہِ حظ یُس اَسہِ گورنر چھُتھ ژےٚ بنوومُت یہِ حظ چھُ ساروی کھۄتہٕ مُستحق اے امیر المومنین رضی اللہ تعالیٰ عنہ سٲنِس شہرس اندر نہ حظ اندِ کھۄتہٕ غریٖب کانٛہہ سٲنِس علاقس اندر منٛز نہ حظ اندِ کھۄتہٕ غریٖب کانٛہہ یہِ حظ چھُ تُہنٛدِ وظیٖفُک حقدار امیر المومنین فاروق اعظم رضی اللہ تعالیٰ عنہ امیر المومنین رضی اللہ تعالیٰ عنہ چھُ پران انا للہ و انا الیہ راجعون بہرحال أمۍ کوٚر لِسٹ منظوٗر مگر رۄپیہِ ٹھیلا اکھ دِتنیٚکھ درہمہٕ دینارن ہُنٛد ٹھیلا اکھ دِتنیٚکھ دوٚپنیٚکھ ییٚلہِ سون گورنر چھُ یوٗت غریٖب یہِ دٔپِو تٔمِس یہِ سوٗزٕے امیر المومنینن پننہِ ذٲتی خرچہِ خٲطرٕ یہِ چھُے ژےٚ ذٲتی خرٕچ یہِ چھُنہٕ مسجِدِ یہِ چھُنہٕ مدرسس یہِ چھُنہٕ یتیٖمن یہِ چھُنہٕ غریٖبن یہِ چھُے نہٕ ژےٚ بٲگراوُن یہِ چھُے نہٕ ژےٚ بیٚیہِ کینٛہہ کرنہِ یہِ چھُے ذٲتی خرٕچ وفد گوٚو واپس یہِ ٹھیلا ہن ترٛووُکھ سعید بن عامرس گرِ یُس گورنر چھُ بنوومُت امیر المومنینن أمۍ ییٚلہِ ٹھیلس مُژروو گنٛڈ یہِ چھُ پران انا للہ و انا الیہ راجعون بڑِ پوٚرُن انا للہ و انا الیہ راجعون گرواجہِ بوٗزُس اپارِ دوٚپنس خٲرٕے چھا حظ امیر المومنین ما موٗد دوٚپنس نہ سُہ چھُ زِندے مگر مُصیٖبت آو دوٚپنس کیٛاہ حظ دُشمنن ما کوٚر حملہٕ سٲنِس مُلکس دوٚپنس حملہٕ تہِ کوٚر نہٕ دُشمنن کینٛہہ امہِ کھۄتہٕ بٔڑ مُصیٖبت آو گرس انٛدر امہِ کھۄتہٕ بٔڑ مُصیٖبت آو گرس انٛدر گرواجہِ دوٚپُس ہے میانہِ سردارس سعید بن عامرس ٲخر ون حظ کیٛاہ مُصیٖبت آو ژٕ چھُکھ بار بار پران انا للہ و انا الیہ راجعون دوٚپنس گرس انٛدر آو میانہِ بُربٲدی ہُنٛد سامانہٕ وارٕ حظ سمجھزیو میانہِ عزیٖز سامیٖنو میانہِ بُربٲدی ہُنٛد سامانہٕ ووت گرس انٛدر حرام نہ حظ اوس پھِکی ٲس نہٕ کٕنۍمٕژ شراب کاربار اوس نہٕ رُشوت اوس نہٕ سوٗد اوس نہٕ ہڑپ گژھُک اوس نہٕ امیر المومنینن اوس حجی سوٗزمُت ماشاء اللہ دوٚپنس میانہِ بُربٲدی ہُنٛد سامانہٕ ووت گرس انٛدر کیٛاہ مےٚ کرِ کھا مدد سعید بن عامر چھُ وۄنۍ گرواجنہِ پرٛژھان یہِ بچاونہٕ امہِ نِش بچنہٕ خٲطرٕ کرِ کھا مےٚ مدد دوٚپنس اہن حظ ضروٗر کرے دوٚپنس یہِ چھُ امیر المومنینن درہمو دینارن ہُنٛد ٹھیلہٕ سوٗزمُت سانہِ خرچہِ خٲطرٕ مگر مےٚ چھُنہٕ ضروٗرت کینٛہہ مےٚ وَن تہٕ فورن ہمسٕکٮ۪ن یتیٖمن ہُنٛد لِسٹ دِتم مۄنٛڈن ہُنٛد لِسٹ دِتم موزوٗرن ناتوانن ہُنٛد لِسٹ دِتم تاکہِ بہٕ بٲگراوہا دولت تِمنٕے پنُن پان بچاوہا نارِ جہنم
Mashallah. Manemila salihan min zakarin aun saha wa huwa mu'minun falanuhi annahu hayatan tayyiba. Şakız iman billah. Khofi khoda yendiz dilasendiras. Or am pat karin de kamal patastan se farz namaz patastan sunnat namaz tahajjud namaz patastan tumlu motak chor khazri is bograi khoda isin raza khatr magar malhuz nazar ashes khofi khoda malhuz nazar ashes khofi khoda am pat dobus gar vai ni ken haz parvai bukarai se madad. Albatta toy kariu order shaksan hon yus aise hamsikan gariban miskinan yetiman hon list kari faram taaki sayid bin amir yus zoti kharch khatr amis dawlat amusos ye bograw utiman andar kesh doyao at alakas dawras دور کرنی امیر المومنین حضرت فاروق اعظم رضی اللہ تعالی عنہ ام ساتس ہمسس ونن ہمس شام کا کلاق وینکن تی اتوس ام سات ونن چھوٹا کوفہ چھوٹا کوفہ امیر المومنین فاروق اعظم رضی اللہ تعالی عنہ او اتی لوگن پنن دربار. Yi chuna az back to village na ifeshdemi demirul mu'minina az gaz bu yoray gamu alenish az gaz bu yoray gamu alenish azuk chutar yishu trey uhir asan beyti sori uhir asan beyti magar em sath chu back to village emirul mu'minin faraq azam radiyallahu ta'ala az gaz bu yoray gamu alen kemashal shakayat mashallah. Mă cărmuți hăcumăt, broci lucan, pulăs dândă uros. Mă cărmuți hăcumăt, lucan, pulăs dândă uros. Timanine, saniyatken, gamgusaren, ze katakaritau. Timanine, saniyatken, gamgusaren, ze katakaritau. Akisniș, mazhabuk dușman, beisniș, șusvatan dușman. Man Salatul Gausi has kurum tardiyat biag de pi go badiyat kad winin akisnish mazhabug dushman beisnish shuswatan dushman biag jamaat de pi emis kya was back to villages emis kya was warun hukumrani kis gachi islam akisnish mazhabug dushman beisnish shuswatan dushman khata chum shusdapan veliyan sahaban hans katha karitao khata chum شوزدپن ولیان صحابن هنز کتا کریتاو امیر المومنین یوری گسن از گز بگام والین که ما شو تهیوانان بروت کئی کرو کات درمیان دار تاوک نماز وار چور کرن ول تاوک نماز رشوت رتن ول تاوک نماز نه بروت کئی کرو آمنه سامنه کات ماشاءالله. Lucau căr șacaiet, amirul muminin săn. Lucau căr șacaiet, amirul muminin săn. Am sată? Listă să îndră gord nu creau, îmi sunt ea și gărim. Azi cărăc șacaiet, în hal sunt aptab casul broș, mulaca divan cânsia amirul muminin. În hal sunt mulaca divan cânsia aptab casul broș. Am pot că hacknez ki juma sa andar wasit imsad mulaqat gaist imsad karo wa akhru dawana alhamdulillahirabbil alamin.